سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين۔ ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیش چھُ تۄہہِ بٕتھِ کَنۍ معروف لفظی کٲشُر ترجم، سورہ یاسین، آیت نمبر 76 پٮ۪ٹھ۔ اعوذ باللہ، بہٕ چھُس پناہ منٛگان اللہ تعالیٰ ہس، من الشیطان الرجیم، شیطانِ مردودس نِش۔ بسم اللہ، اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ، الرحمن الرحیم، یُس سٮ۪ٹھاہ مہربان تہٕ ساروی کھۄتہٕ بوٚڑ رحم کرن وول چھُ۔ فلا، پس یُتھ نہٕ، یحزنک، تۄہہِ غمگیٖن کرِ، قولہم، یِہنٛزٕ کتھٕ یا یِہنٛزٕ پامہٕ۔ انا نعلم، پٔزۍ پٲٹھۍ چھِ أسۍ زانان، ما یسرون، تی کینٛژھا یِم چھُپاوان چھِ، وما یعلنون، بیٚیہِ تہِ یہِ کینٛژھا یِم ظٲہِر چھِ کران۔ اولم یر الانسان، کیٛاہ چھُنا یہِ انسان وٕچھان، انا خلقناہ، زِ اَسہِ چھُ یہِ پٲدٕ کوٚرمُت، من نطفۃ، اَکہِ نطفہٕ پٮ۪ٹھٕ، فاذا ھو خصیم مبین، پس چھُ یہِ نوٚن لڑایہِ گوٚر بٔنِتھ۔ وضرب لنا، اور چھُ مثال چسپاں کران، وضرب لنا، اور چھُ یہِ سانہِ خٲطرٕ بیان کران یا چسپاں کران، مثلا، مثال، ونسی خلقہ، اور پنٕنۍ پیدٲیش چھس مٔشدٕے گژھان۔ قال، تہٕ ونان چھُ تکبر سان، من یحیی العظام، کُس کرِ یِمن زِندٕ، یِمن أڈجن، وہی رمیم، ییٚلہِ زن یِم گجمژ آسن یا یِمن سمہٕ سوٚتُر آسہِ گوٚمُت۔ قل، تُہۍ فرمٲیِو یِمن، یحییہا الذی، یِمن کرِ سۄے ذات زِندٕ، انشأہا، ییٚمۍ زن یِم پٲدٕ کٔرۍ، اول مرہ، گۄڈنِکہِ پھِرِ۔ وہو، اور چھُ سُہ، بکل خلق علیم، پرٛٮ۪تھ کُنہِ تخلیقُک علم زانان۔ الذی، سۄ چھِ سۄ ذات، جعل لکم، ییٚمۍ زن پٲدٕ کٔر تُہنٛدِ خٲطرٕ، من الشجر الاخضر، سبز کُلیو منٛزٕ، نارا، نار، فاذا انتم، پس چھِو تُہۍ، منہ توقدون، تمہِ منٛز یہِ نار خٲطرٕ استعمال کران۔ اولیس الذی، کیٛاہ چھَنہ سۄ ذات، خلق السماوات والارض، ییٚمۍ زن پٲدٕ کٔرۍ یِم آسمان تہٕ بیٚیہِ زٔمیٖن، بقادر، قۄدرت تھاوان اتھ کتھِ پٮ۪ٹھ یا اتھ کامہِ پٮ۪ٹھ، علی ان یخلق، زِ سُہ کرِ پٲدٕ، مثلہم، یِہنٛدی پٲٹھۍ یا یِمن ہی بیٚیہِ۔ بلی، کیٛازِ نہٕ، وہو الخلاق العلیم، سُہ چھُ تخلیقُک علم زانان۔ انما، چھُنہٕ سُہ، امرہ، تمہِ کامہِ ہُنٛد، اذا اراد شیئا، ییٚلہِ سُہ ارادٕ چھُ کران کُنہِ چیٖزُک، ان یقول لہ، زِ ونان چھُ سُہ تتھ، کن، سپد، فیکون، پس چھُ سۄ کٲم سپدان۔ فسبحان الذی، پس چھُ پاک سۄ ذات، بیدہ، ییٚمہِ سٕنٛدِس دستِ قۄدرتس منٛز چھُ، ملکوت کل شیء، بادشاہت پرٛٮ۪تھ کُنہِ چیٖزٕچ، و الیہ، بیٚیہِ چھُ تٔمۍ سٕے کُن، ترجعون، تۄہہِ ٲخٕر واپسی۔ صدق اللہ العظیم۔